أسے نماز پڑھے نماز پڑھے ساتھ کو زیادہ وند کت پڑھے نماز کیا کر مطلب گراؤنڈ کیا چھ ڈنگ کیا چھ پارک کت چھ جنگل کت چھ لٹ محکمہ تاکہ اتھ وال پنٛژاہ لٹ میون تمو میجرمینٹ کٔر اکہ اکھ ڈپارٹمنٹ بیٚیہِ زون بیاکھ ڈپارٹمنٹ بیٚیہِ زون بیاکھ ڈپارٹمنٹ ٲخر گوٚو نہٕ کُنہِ تہِ کانٛہہ مسلہٕ حل فلڈ فلڈ امہِ خٲطرٕ ذمہٕ دار یعنی مےٚ گوٚو مُتلقہٕ افسرن مےٚ چھِ تقریٖباً تمام جاین ترٲومٕتۍ مطلب سۄ یہِ امیُک لیٹر بیٹ چوٗنٛکہِ تِمو ووٚن یہِ حظ چھُ صرف کرُن فلڈس وۄنۍ چھِ گُزٲرِتھ سانٛدر فُلڈس تِم کیازِ یِن نہٕ مطلب یِنہٕ افسر یِن نہٕ تِم وٕچھن اگر بہٕ یِمن سۭتۍ کتھ کران تۄہہِ سۭتۍ یہِ چھا صحیح کِنہٕ نہ.